السلام علیکم۔ آز ماہِ رمضانس منٛز چھِ اَسہِ اللہ تعالیٰ کم کم نعمژٕ کھیٛاناوان تہٕ یِمنٕے نعمژن منٛز چھِ اکھ نعمت یکھٕنۍ۔ تہٕ آز بناوو أسۍ ندٕرۍ یکھٕنۍ، واریاہ مزٕدار۔ امہِ برونٛہہ تہِ چھِ مےٚ تۄہہِ سۭتۍ واریاہ یکھنہِ قٕسم شیئر کٔرمٕتۍ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ یکھٕنۍ تہِ پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروع۔ بہٕ گوٚوُس بازر تہٕ سبزی وٲلِس ہیٚژ مےٚ یِم ندٕرۍ کُچھِ زٕ ترٛےٚ۔ یہِ چھِ اوٚڑ کِلوٗ ندٕرۍ تہٕ یِم تھٲے مےٚ صاف کٔرِتھ، زٕلِتھ تہٕ پتہٕ چھٔلِتھ تہٕ یِمن کوٚر مےٚ شرٛاکہٕ پُتۍ سۭتۍ حجرٕ سان زٲلۍ زٲلۍ ژکل۔ گیسس پٮ۪ٹھ تھوٚو مےٚ پٔتلہٕ، پٔتلس منٛز اوس مےٚ نیوٗمُت آب تہٕ اتھ منٛز ترٛٲے مےٚ یِم ندٕرۍ تہٕ یِمن دِمو أسۍ أتھۍ آبس منٛز پھٕکر۔ تہٕ پھٕکر لٔگتھٕے پھیانو أسۍ یہِ آب تہٕ ترٛاوو پریشر کُکر کِس بانس منٛز۔ پریشر کُکر کِس بانس منٛز اوس مےٚ آبہٕ لیٖٹر اکھ تھوٚومُت تہٕ اتھ منٛز ترٛوو مےٚ نوٗنہٕ چمچہٕ اکھ تہِ اوٗرۍ۔ یِمن ندرٮ۪ن دِمو أسۍ سیٖٹی، یوٗت کال یتھ زٕ ژور سیٖٹی نیرن۔ تھاوو أسۍ یہِ سایڈس کُن تہٕ یپٲرۍ نیوٗ مےٚ یتھ کھٔلِس بانس منٛز یہِ زامُت دۄد لیٖٹر اکھ تہٕ اتھ منٛز ترٛاوٕ بہٕ یہِ کٲڑِتھ تیٖل، یہِ اوس مےٚ پھل تیٖل تھوٚومُت کٲڑِتھ گۄڈٕنیتھٕے، یہِ ترٛٲو مےٚ اتھ لۄکٕٹ اکھ کَوٕلۍ۔ یتھ ترٛاوٕ بہٕ ییٚتٮ۪ن یہِ نوٗنہٕ چمچہٕ اکھ تہٕ وۄنۍ چھُ مےٚ یہِ چھومب تہٕ اَمے سۭتۍ دِمو أسۍ یتھ صحیح پٲٹھۍ چھۄکھ۔ یِتھ کٔنۍ أسۍ دۄدس چھِ چھۄکھ دِوان، یِتھے کٔنۍ دِمو أسۍ یتھ تہِ۔ یہِ گژھِ پوٗرٕ پیسٹ ہیوٗ بنُن۔ ییٚتٮ۪ن یُس یہِ تیٖل مےٚ استعمال کوٚر، یہِ اوس مےٚ گۄڈٕنیتھ تھوٚومُت ٹھنڈٕ کٔرِتھ، اَمہِ پتہٕ ترٛوو مےٚ یتھ منٛز۔ وٕچھِو حظ، 2-4 مِنٹ یتھ دۄدس پوٗرٕ پٲٹھۍ چھۄکھ لٔگِتھ چھِ وۄنۍ اَسہِ یکھٕنۍ تیار کرٕنۍ۔ تہٕ بہٕ زالہٕ گیس تہٕ گیسس پٮ۪ٹھ تھاوٕ بہٕ یہِ پٔتلہٕ تہٕ دِمہٕ بہٕ وۄنۍ یتھ لگاتار کھلن کھلن۔ یتھ چھِ اَسہِ تیوٗت کال کھلن دِنۍ، یوٗت کال نہٕ یتھ پوٗرٕ وۄنۍ گرٛٮ۪کھ یِیہِ۔ اگر نہٕ أسۍ ییٚتٮ۪ن کھلن دِمو لگاتار، یہِ ہیٚکہِ پھٔٹِتھ تہِ یہِ دۄد۔ کینٛہہ مِنٹ گٔژھتھٕے یی وۄنۍ یتھ دۄدس گرٛٮ۪کھ تہٕ یہِ گرٛٮ۪کھ یِتھٕے تھاوو أسۍ تَلہٕ گیس لوٚت تہٕ لٔژھِ پٮ۪ٹھ کَرہون أسۍ یہِ تیار۔ ییٚتٮ۪ن ترٛاوو أسۍ کینٛہہ چیٖز یَتھ بیٚیہِ۔ بہٕ ترٛاوٕ یَتھ بیٚیہِ یہِ تِلہٕ کَوٕلۍ أڑ۔ یہِ چھُ سُے تیٖل یُس اَسہِ گۄڈٕنیتھٕے کٲڑِتھ اوس تھوٚمُت۔ أسۍ روزو یَتھ لگاتار یہِ کھلن دِوان تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ گٮ۪و چمچہٕ اکھ تہِ اوٗرۍ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ کینٛہہ کھڑا مسالہٕ تہِ۔ بہٕ ترٛاوٕ ییٚتہِ یہِ بٕڈ ٲل اکھ پھٕٹرٲیِتھ تہٕ بیٚیہِ ترٛاوہوس یہِ سبٕز ٲلہٕ زٕ ژور تہٕ بیٚیہِ ترٛاوہوس یِم رۄنٛگہٕ پھٔلۍ اکھ زٕ تہٕ مرژٕ پھٔلۍ اکھ زٕ، بیٚیہِ ترٛاوہوس یہِ دالچیٖن پیوٗنٛت اکھ تہٕ بیٚیہِ ترٛاوہوس یہِ رُہن تہٕ أدرکھ پیسٹ اکھ چمچہٕ تہٕ بیٚیہِ اوس مےٚ یہِ گنٛڈس نیُک نیُک کوٚرمُت، صحیح نیُک نیُک چھُ گنٛڈس کرُن أڑِس۔ تہٕ یہِ اوٚڑ گنٛڈٕ تہِ ترٛوو مےٚ نیُک نیُک کٔرِتھ اوٗرۍ اَتھ۔ تہٕ بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر اکھ چمچہٕ، دانہِ وَل پاوڈر اکھ چمچہٕ، تہٕ بیٚیہِ ترٛاوو أسۍ یہِ ہوٚکھ پُدنہٕ پاوڈر یَتھ اکھ چمچہٕ لۄکُٹ ہیوٗ۔ تہٕ اَمہِ پتہٕ لاگو أسۍ یَتھ بیٚیہِ کھلن کھلن دِنۍ، تَلہٕ چھُ گیس لوٚتُے تہٕ لاگو أسۍ وۄنۍ یہِ پوٗرٕ پٲٹھۍ کَسُن۔ یہِ چھُ اَسہِ کینٛژھن مِنٹن تیار کرُن۔ یُتھُے یہِ اورٕ تیٖل ہیوٗ ترٛایہِ، تیوٗت کال کَسو أسۍ یہِ۔ یوٗتاہ یہِ کَسنہٕ یِیہِ، تیوٗتاہ بَنہِ اَسہِ یَکھٕنۍ اَصٕل۔ تہٕ اَتھ لَگہِ تھوڑا سا ٹایم، مگر اَتھ چھُ صبر کَرُن ییٚتٮ۪ن۔ پوٗرٕ یہِ تیار کٔرِتھ لاگو أسۍ وۄنۍ یَتھ باقٕے چیٖز ترٛاوٕنۍ۔ نَدٕرٮ۪ن اوس اَسہِ سٹیٖم تھوٚومُت دِتھ تہٕ یِم چھِ وۄنۍ تیار۔ وٕچھِو حظ، یِم چھِ سیٚنیمٕتۍ تہِ تہٕ یِم سٲری نَدٕرۍ ترٛاوو أسۍ ییٚتھۍ یَکھنہِ منٛزٕے۔ تہٕ اَمہِ پَتہٕ رَلاوو أسۍ یہِ بیٚیہِ صحیح پٲٹھۍ۔ کینٛژھن مِنٹَن دِمو أسۍ یِمَن نَدٕرٮ۪ن ییٚتھۍ دۄدَس سۭتی پاکھ تہٕ کَرہوکھ أسۍ تیار۔ یہِ نَدٕرۍ یَکھٕنۍ چھِ واریاہ مَزٕدار گژھان تہٕ وازوانَس منٛز تہِ چھِ یہِ نَدٕرۍ یَکھٕنۍ بَناونہٕ یِوان۔ تہٕ یَتھ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ آبہٕ کَپ زٕ، بَس، زیادٕ آب ترٛاوُس نہٕ کینٛہہ، میٖژٕ کٔرِتھ ترٛاوو أسۍ آبہٕ کَپ زٕ یَتھ تہٕ رَلاوو بیٚیہِ۔ نوٗن چھُ اَسہِ گۄڈٕنیتھٕے ترٛوومُت اَتھ، وۄنۍ چھُنہٕ نوٗن ترٛاونٕچ ضوٚرَتھ کینٛہہ۔ تہٕ پوٗرٕ یہِ رٔلِتھ تھاوو أسۍ وۄنۍ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ لٔژھِ پٮ۪ٹھ تیار کینٛژھن مِنٹَن۔ تہٕ کینٛہہ مِنٹ گٔژھتھٕے تُلو أسۍ ڈَکھنہٕ تھوٚد یَتھ تہٕ سٲنۍ یہِ نَدٕرۍ یَکھٕنۍ چھِ وۄنۍ تیار۔ وٕچھِو حظ، رَس تہِ چھُ مۄٹیومُت تہٕ نَدٕرۍ تہِ چھِ سیٚنیمٕتۍ۔ زبردست، ماشاء اللہ۔ تُہۍ بَنٲیزیو یہِ ضروٗر، تُہۍ وٕچھِو تۄہہِ تہِ کیُتھ مَزٕ لَگِوٕ یَتھ نَدٕرۍ یَکھنہِ۔ تہٕ اَمہِ پَتہٕ والو أسۍ یہِ گیسہٕ پٮ۪ٹھ بۄن تہٕ لاگو أسۍ وۄنۍ یہِ سٔرٕو کَرٕنۍ۔ تہٕ مےٚ نیوٗ یہِ لۄکُٹ ہیوٗ بانہٕ تہٕ أتھۍ منٛز پھِرو أسۍ یہِ نَدٕرۍ یَکھٕنۍ تہٕ کھٮ۪مو أسۍ یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ، افطارَس تہِ یا سحرَس تہِ۔ تہٕ واریاہ مَزٕ یی اِنشاء اللہ۔ یَتھ چھِ برابر تیُتھُے مُشُک اورٕ نیران، یُتھ وازوان چہِ یَکھنہِ چھِ نیران۔ مےٚ چھِ پانہٕ یَکھٕنۍ واریاہ پَسنٛد، چاہے سۄ ماز یَکھٕنۍ آسہِ ہا، چاہے سۄ سبزی یَکھٕنۍ آسہِ ہا۔ تہٕ یہِ نَدٕرۍ یَکھٕنۍ تہِ چھِ مےٚ واریاہ پَسنٛد۔ میٛانٮ۪ن شُرٮ۪ن تہِ چھِ یہِ یَکھٕنۍ واریاہ پَسنٛد۔ مےٚ شوٗر پلیٹَس پٮ۪ٹھ یہِ بَتہٕ تھوڑا سا تہٕ اَتھ پٮ۪ٹھ ترٛاوٕ بہٕ یہِ نَدٕرۍ یَکھٕنۍ، تِکیٛازِ یہِ چھُ مےٚ حابِل صٲبَس کیُتھ یہِ بَتہٕ پلیٹ۔ تہٕ یَکھنہِ رَس قطرٕ ترٛاوہوس زیادَے پَہَم۔ تہٕ ہابِل صٲب تہِ چھِ مےٚ سۭتۍ۔ تہٕ یہِ چھُ کھٮ۪وان یہِ نَدٕرۍ یَکھٕنۍ بَتہٕ، واریاہ مَزٕدار۔ تُہۍ تہِ بَنٲیزیو۔ اِنشاء اللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔